چھنہ زاسا بناون گوٹھ پیوان می سانن یای اورے گامو سشی وان دون ساسس می سٹاکٹر پاتی کران کو پیشانا سیاہ کاچ یف سیا سش پیوان ساس رپس تہ پاتی پیوان ایک دو یہ اتمز یہ تراون یہ وابساوی تہ پاتی مانڈن پیوان پاتی ترن چورن دون مز گسا یہ تندور تیار کام اہس پہ پیس یور ان پیس باضابطے گوڑے بند ود اتھ دسل کمی پہ اتھ فٹ پہ تندر کر فنشنگ ونشنگ گیو ست ویو ست کر دود وود پہ نون دن اہس تو امہ سب فنشنگ گسان تو یت مز ٹوٹ نیران پہ ثکہ صاف یت مجھے سو حساب یہ پرانو کورمت پرانے وقت پہ تھی آس تس آز کر برو کن تہ پکہ اتھے پاٹھ اصل وجہ یہ ٹوٹ یہ پنہ پنہ مزہ نار سا یہ بہتر صحت خطرہ